دپان دٲدۍ لدٕے زانہِ دٲدۍ لد سٕنٛز قدر۔ کٲشُر عوام چھُ گۄڈٕ دۄہ پٮ۪ٹھے پننِس دٲدِس سۭتۍ فلسطینُک دود تہِ للوان آمُت، ییٚتہِ یہِ عوام بھارتی جبر تہٕ غٲزبیتس خلاف ژھوٚر تہٕ چھُنہٕ آسنہٕ باوجوٗد پرٛٮ۪تھ دورس منٛز مزاحمتُک دیوار بٔنِتھ روٗد۔ تتہِ روٗد یہِ عوام قبلہ اول مسجد اقصیٰ تہٕ فلسطین چہِ مُقدس سرزمین یہودین ہٕنٛدِ ناپاک قبضہٕ تلہٕ آزاد وٕچھنہٕ باپتھ تہِ واویلا کران۔ ادٕ اوے چھُ کُل جمٲعتی حریت کانفرنسٕکۍ معروف رہنما میر واعظ عمر فاروقن کینیڈا، برطانیہ، آسٹریلیا تہٕ پرتگال کہِ طرفہٕ فلسطین بطور ریاست تسلیم کرنُک خیر مقدم کران ووٚنمُت کہِ تتھ وقتس منٛز ییٚلہِ یہودین ہٕنٛدِ طرفہٕ فلسطینن ہٕنٛز پننی سرزمینہِ اندر تِہنٛز نسل کشی سپدان چھِ تہٕ انسٲنی بحران چھُ عملاً پٲدٕ کرنہٕ آمُت، یِمن مغربی مُلکن ہٕنٛدِ طرفہٕ مظلوم فلسطین کِس حقس منٛز برونٛہہ کُن یُن چھُ باعث خوشی تہٕ یِتھ پٲٹھۍ ہیٚکہِ فلسطین چہِ آزٲدی باپتھ وتھ ہموار تہِ سپدِتھ، ہرگاہ عالمی سطرس پٮ۪ٹھ اخلاص برونٛٹھ کُن یی۔ میر واعظن دیُت دوٚیمٮ۪ن مغربی مُلکن پٮ۪ٹھ تہِ زور کہِ تِم تہِ کٔرِن یہودی جبرس روٚٹ تہٕ آزاد فلسطین کہِ قیام باپتھ آواز بُلند تہٕ باضمیر آسنُک دِیِن ثبوت۔ میر واعظ سُنٛد یہِ مطالبہٕ چھُ انسٲنیتُک تقاضہٕ آسنس سۭتۍ فلسطین تہٕ کٔشیٖرِ ہٕنٛدِ کُنُے دود آسنُک تہِ اظہار۔ سُہ زن گوٚو وٕنکٮ۪س تہِ چھُ مسلہٕ فلسطین تہٕ مسلہٕ کشمیر دُنیہٕکۍ سنگین مسلہٕ قرار دِنہٕ یِوان۔ دۄشوے مسلہٕ چھِ برطانیہ کِس بُتھِس پٮ۪ٹھ بدنما داغ قرار دِتھ وننہٕ یِوان کہِ برطانیہ چھُ یِم مسلہٕ کھڑا کرنُک ذمہٕ دار۔ دۄشوٕنۍ ریاستن ہُنٛد عوام چھُ پننہِ آزٲدی باپتھ 200 ؤری پٮ۪ٹھٕ مزاحمت تہٕ جدوجہد کران۔ اکہِ طرفہٕ یہود تہٕ بیٚیہِ طرفہٕ ہنودن ہٕنٛدِ طرفہٕ چھُ یِمن ریاستن اندر انسٲنی بحران پٲدٕ کرنہٕ آمُت تاکہِ یِم گژھن غلٲمی پٮ۪ٹھ آمادٕ۔ ییٚلہِ زن دۄشوٕنۍ ریاستن ہٕنٛدِ حوالہٕ اقوام متحدہ چہِ قراردادٕ یِمن ریاستن منٛز روزن والٮ۪ن لُکن آزٲدی ہٕنٛز ضمانت دِوان چھِ، تاہم یِمن دۄشوٕنۍ ریاستن منٛز یہود تہٕ ہنود سٕنٛدِس جبرس پٮ۪ٹھ اقوام عالمٕچ بے حسی تہِ چھِ قٲبلِ مذمت۔ تاہم چھُ دۄشوٕنۍ مسلن ہٕنٛدِ حوالہٕ عالمی سطرس پٮ۪ٹھ یہِ ماننہٕ یِوان کہِ یوٚتام فلسطین تہٕ جوٚم تہٕ کٔشیٖرِ سۭتۍ انصاف سپدِ نہٕ، عالمی امن ڈیشُن روزِ صرف اکھ خواب۔